اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ آن لاین کلاسہِ منٛز تُہُنٛد خٲر مقدم۔ آز چھُ اَسہِ پَرُن کشتواڑ۔ یہِ چھُ صفہٕ نمبر 93۔ تُہۍ کھوٗلِو پَنٕنۍ کِتاب۔ صفہٕ نمبر 93 یُس چھُ، یہِ چھُ کشتوار۔ تہٕ یَتھ منٛز چھُ گۄڈٕنیُک لفظ پٮ۪ٹھَے کِنۍ شُمال۔ شُمال یِتھ پٲٹھۍ تۄہہِ سوشل ساینس منٛز پَران چھُو، نارتھ۔ اگر أسۍ میپ وٕچھو، میپُک پیٚٹھِم سایڈ چھُ آسان نارتھ، یَتھ أسۍ شُمال وَنان چھِ۔ پَتہٕ چھُ دوٚیِم لفظ جنوٗب، گوٚو بٔنِم، ساوُتھ یَتھ أسۍ وَنان چھِ۔ پَتہٕ گوٚو مشرق، ایٖسٹ، ییٚمہِ اَندُک۔ پَتہٕ گوٚو ویسٹ، گوٚو ییٚمہِ اَندُک، یعنی کہِ مغرب۔ بال چھُ بیٛاکھ لفظ، بال گوٚو بوٚٹھ۔ سنسکرت، تہٕ سنسکرت گٔے اکھ زبان۔ یِتھ پٲٹھۍ کٲشُر چھُ، اردو چھُ، انگریزی چھُ، ہندی چھُ، یِتھے پٲٹھۍ چھُ سنسکرت تہِ اکھ زبان اکھ۔ مُقدس چھُ بیٛاکھ لفظ۔ مُقدس گوٚو، یَتھ أسۍ زبردست قدر آسو کران، عزت آسو کران۔ مثال، أسۍ چھِ وَنان قرآن چھُ مُقدس کِتاب، گیٖتا چھُ مُقدس کِتاب، چھا وَنان؟ یِتھے پٲٹھۍ گوٚو ہال، ہال چھِ أسۍ وَنان بٔڑِس کمرس۔ یہِ چھُ لیسن کشتواڑ، یَتھ منٛز ہیٚچھِو تُہۍ کہِ أسۍ اگر چِٹھۍ کٲنٛسہِ لیکھو، کٲنٛسہِ دوستس، کٲنٛسہِ یارس، کٲنٛسہِ رشتہٕ دارس، أسۍ کِتھ پٲٹھۍ لیکھو، اَمیُک طریٖقہٕ کیٛاہ چھُ لیکھنُک۔ تہٕ گۄڈٕنیتھٕے وٕچھِو تُہۍ، یَتھ چھُ پٮ۪ٹھ کِنۍ لیکھِتھ، أسۍ ییٚمہِ جایہِ پٮ۪ٹھ چِٹھۍ آسو لیکھان، گۄڈٕنیتھ چھِ أسۍ تَمہِ جایہِ ہُنٛد ناو لیکھان۔ یِتھ پٲٹھۍ یَتھ چھِ پٮ۪ٹھ کِنۍ تہِ لیکھِتھ أکہِ کشتوار، یعنی کہِ کشتوار پٮ۪ٹھ چھِ چِٹھۍ لیکھان۔ اَمہِ پَتہٕ چھِ بۄنہٕ کِنۍ أسۍ تٲریٖخ لیکھان کہِ کَمہِ تٲریٖخ چھِ لیکھان۔ یہِ چھُ لیکھِتھ یَتھ 1 مارٕچ 2018، چھا سا لیکھِتھ؟ اَمہِ پَتہٕ یۄس أسۍ چِٹھۍ آسو لیکھان، اَمہِ پَتہٕ چھِ أسۍ تٔمۍ سُنٛد ناو لیکھان۔ یہِ چھُ پَنٕنۍ فرٛٮ۪نٛڈ آسان چھِ أمِس لٔڑکی یہِ، أمِس چھِ یہِ لیکھان، میٛٲنۍ ٹٲٹھۍ بیٚنہِ جِگری، آداب۔ کٔرنَس نا سلام۔ اَمہِ پَتہٕ وٕچھو أسۍ چِٹھِ منٛز کیٛاہ چھُس لیکھان۔ آز وٲژٕم چٲنۍ چِٹھۍ۔ اَمیُک مطلب گوٚو، أمِس چھِ آسان، یُس یہِ دوست أمِس آسان چھِ، أمۍ سٕنٛز چِٹھۍ چھِ أمۍ رٔٹمٕژ آسان، أمِس چھِ یہِ جواب لیکھان۔ لیکھان چھِس، آز وٲژٕم چٲنۍ چِٹھۍ۔ سارے کامہِ ترٛٲوِتھ بیٖٹھٕس ژےٚ جواب لیکھنہِ۔ ژےٚ چھُے نا کشتواڑ زاننُک سخ شوق؟ تَتھ گوٚو یور یُن تہٕ سورُے پانہٕ وٕچھُن۔ تام بوز، بہٕ وَنَے کشتوار کَتہِ تہٕ کیُتھ چھُ۔ یہِ چھِ أمِس وَنان کہِ ژےٚ چھُے سخ شوق کشتواڑ مُتعلِق زاننُک، تَمہِ باپَتھ پیٚیی ژےٚ یور یُن، مگر فی الحال وَنَے بہٕ ژےٚ کشتواڑ کیُتھ چھُ، کَتھ جایہِ چھُ تہٕ کِتھ پٲٹھۍ چھُ۔ کشتواڑ چھُ اکھ پہٲڑۍ علاقہٕ۔ پہٲڑۍ علاقہٕ گوٚو یَتھ أنٛدۍ أنٛدۍ سٲرسٕے بٔٹھۍ آسان۔ یہِ چھُ کٔشیٖرِ ہِنٛدۍ پٲٹھۍ اکھ وادی، یِتھ پٲٹھۍ کٔشیٖر چھِ نا، یَتھ چھِ أسۍ ویلی وَنان، وادی وَنان۔ یِتھَے پٲٹھۍ چھِ کشتواڑ تہِ اکھ لۄکٕٹ وادی اکھ، مگر لۄکٕٹ وادی۔ شُمال کِنۍ چھُس کشمیٖر، شُمال گوٚو ہیٚرمہِ سایڈٕ یِوان چھُس کشمیٖر، جنوٗب سایڈٕ چھُس بدرواہ، مشرق کِنۍ چھُس ژٔنٛدرٕ باغ، ژٔنٛدرٕ باغ گوٚو دٔریایہِ چناب، دٔریایہِ چناب، مغرب کِنۍ چھُس رامبن۔ کشتواڑ چھِ اکھ سرے، یہِ چھُ اکھ شہر اکھ، جوٚمہِ پٮ۪ٹھ 129 کِلوٗمیٖٹر، 29 میٖل دوٗر۔ اَتھ چھِ أنٛدۍ أنٛدۍ قداوار بال، یعنی کہِ بٔڑۍ بٔڑۍ بٔٹھۍ، بٔڑۍ بٔڑۍ پہاڑ چھِس أنٛدۍ أنٛدۍ، یِم جنگلو سۭتۍ ؤلِتھ چھِ۔ یِمن جنگلن منٛز چھِ دیودار، یارِ تہٕ رۄیل۔ یِمو علاوٕ چھِ اَتہِ کُلۍ کٔٹۍ تہٕ گاسہٕ زٲژ۔ کشتوار چھُ اکھ پرٛون علاقہٕ۔ راج ترنگی منٛز چھُ اَمیُک ناو کاشتواٹھ لیکھِتھ۔ راج ترنگی پریاو اَسہِ یَوٕ، یُس کلہنن لیچھمٕژ چھِ کِتاب تواریٖخٕچ کٔشیٖرِ پٮ۪ٹھ سنسکرت زبٲنۍ منٛز، شعرن ہٕنٛدِس صوٗرتس منٛز، یعنی کہِ منظوٗم طریٖقس منٛز۔ تَتھ منٛز چھُ اَمیُک، راج ترنگی منٛز چھُ اَمیُک ذِکِر، تَتھ منٛز چھُنہٕ لیکھِتھ کشتواڑ کینٛہہ، تَتہِ چھُ لیکھِتھ کاشتواٹ۔ یہِ چھُ سنسکرت زبٲنۍ ہُنٛد لفظ۔ دَپان، کٔشیٖرِ منٛز ییٚلہِ ناگ زٲژ ہٕنٛدۍ قبیٖلہٕ بسنہِ لٔگۍ، تِمو منٛز تٔرۍ کینٛہہ کشتوار علاقس کُن۔ ناگ زٲژ ہٕنٛدۍ، ناگ چھِ وَنان أسۍ سرپھس۔ تہٕ سرپھٕ زٲژ، یعنی یِم ہسا اوس قبیٖلہٕ اکھ۔ یِم ییٚلہِ یور کٔشیٖرِ منٛز تٔرۍ، کینٛہہ تٔرۍ یِمو منٛز بسنہِ کشتواڑ، کشتواڑ زٲنۍتون بیٛاکھ کٔشیٖر۔ یِتھ پٲٹھۍ کٔشیٖر چھَنا، یِتھَے پٲٹھۍ کیٛاہ سا چھِ کشتواڑ تہِ۔ اَتھ چھِ وَنان لۄکٕٹ کٔشیٖر۔ تہٕ ییٚتہِ چھِ مُختٔلِف مذہبَن ہٕنٛدۍ لوٗکھ لَسان بَسان۔ ییٚتہِ چھِ کینٛہہ مُقدس جایہِ، مِثالے سید شاہ محمد فرید الدین بغدادی رحمتہ اللہ علیہ تہٕ تِہنٛدِس فرزند شاہ اسرار صٲبٕنۍ روضہٕ تہٕ نیٖل کانٹھ مندر، یعنی کہِ یِم چھِ اَتہِ مُقدس جایہِ۔ کشتوار سرے منٛز چھُ اکھ کھُلہٕ ڈُلہٕ مٲدان، بوٚڑ مٲدان، یَتھ چوگان وَنان چھِ۔ اَتھ مٲدانَس چھُ ناو چوگان۔ پَتھ کالہِ اوس اَتھ مٲدانَس منٛز ہالہِ گِنٛدان، ہالہِ۔ ہالہِ چھِ گیم، یہِ چھِ پٮ۪نٛد آسان، بال اَکھ، اَتھ چھِ گِنٛدان۔ کشتوارُک آب و ہوا چھُ بالکل کٔشیٖرِ ہِنٛدۍ پٲٹھۍ، یعنی کہِ رٮ۪تہٕ کالہِ خۄشگوار تہٕ گرم، وَنٛدَس سخت تۭر۔ بیٚیہِ چھِ ییٚتہِ تہِ تِمَے مٮ۪وٕ وۄپدان، یِم کٔشیٖرِ منٛز، مِثالے ٹنٛگ، ژوٗنٛٹھۍ، ژیرٕ، گِلاس، ژٕنَن، ٲر وغٲرٕ۔ کشتوارٕکۍ لوٗکھ چھِ کٲشرُے بولان، یعنی کہِ یِتھ پٲٹھۍ أسۍ چھِ کٲشِر زبان ییٚتہِ، یِتھَے پٲٹھۍ چھِ یِمن تہِ کٲشِر زبان، مگر کینٛہہ آواز تہٕ لفظ چھِکھ بیوٚن بیوٚن، یعنی کہِ کینٛہہ لفظ چھِ گژھان اورٕ یور۔ ییٚتہِ چھِ کینٛہہ بٔڑۍ بٔڑۍ شٲعر تہٕ گۄنماتھ ؤتھۍ مٕتۍ، مثال کے طور پر رسا جاویدٲنی، جانباز کشتوٲڑۍ، یہِ ہسا کامگار کشتوٲڑۍ، یِم چھِ بٔڑۍ بٔڑۍ مشہوٗر شٲعر اَتِکۍ ٲسۍمٕتۍ۔ یِم چھِ ییٚتہِ روزان ٲسۍمٕتۍ۔ آز تہِ چھِ ییٚتہِ واریاہ شٲعر تہٕ دٲنِشوَر۔ آز گوٚو یُتُے، بہٕ چھُس لیکھان چِٹھِ منٛز پٔتۍ کِنۍ یہِ۔ آز گوٚو یُتُے، دوٚیمہِ چِٹھِ منٛز لیکھے بہٕ بیٚیہِ کینٛہہ کَتھ۔ چٲنِس جوابَس پرٛاران چٲنۍ وٮ۪س نیٖلوفر۔ وٕچھِو سا، ییٚمہِ اَندٕ چھُ حسیٖب جی لیوٚکھمُت، بہٕ چھَس چٲنۍ وٮ۪س نیٖلوفر۔ چھا سا ٹھیٖک؟ اَمیُک مطلب گوٚو، أمۍ کٔر چِٹھۍ مُکمل اَتَتھ۔ چھا سا ٹھیٖک؟ وۄنۍ وٕچھو یَتھ کیٛاہ چھُ بٕتھِ۔ یَتھ چھُ گۄڈٕنیتھٕے الفاظ معنی۔ یَتھ تُہۍ وٕچھان چھِو، نیٖل کانٹھ گوٚو بھگوان شِو، یَس زَن وَنان چھِ۔ ژندرباغ گوٚو چناب دٔریاو، ہال گوٚو پٮ۪نٛد، یعنی کہِ بال، مُقدس گوٚو پاک۔ چھا سا ٹھیٖک؟ وۄنۍ چھِ ییٚتہِ کینٛہہ سوال، یِمَن ہٕنٛدۍ جواب تۄہہِ بہٕ پرٛژھٕ، تہٕ باقی یِم سوال جواب چھِ، تِم گٔے نہٕ أزکِس لیسنَس منٛز، تِم گٔے اِنشاء اللہ تعالیٰ پگاہ۔ کشتواڑُک پرٛون ناو کیٛاہ اوس؟ شاباش۔ کشتواڑُک پرٛون ناو اوس کاشٹ وار۔ چھا سا ٹھیٖک؟ کشتواڑ چھُ دۄن مُقدس جاین ہٕنٛدۍ ناو۔ کیٛاہ کیٛاہ چھُ؟ وۄنۍ اوسُس بہٕ وَنان۔ اکھ کیٛاہ سا چھِ اَتہِ مُقدس جاے، زیارت چھِ شاہ محمد فرید الدین بغدادی رحمتہ اللہ علیہ سٕنٛز۔ بیٚیہِ چھِ اَتہِ نیٖل کانٹھ مندر، یِم چھِ اَتہِ مُقدس جایہِ۔ بیٚیہِ چھُ کشتواڑُک آب و ہوا کیُتھ چھُ؟ یہِ اوسُس بہٕ وۄنۍ وَنان، کشتواڑُک آب و ہوا چھُ کٔشیٖرِ ہِنٛدۍ پٲٹھۍ رٮ۪تہٕ کالہِ خۄشگوار، گرم تہٕ وَندٕ کالہِ سخ تۭر۔ یِتھَے پٲٹھۍ چھُ کشتوارَس منٛز کٕم کٕم مٮ۪وٕ چھِ وۄپدان؟ اَتہِ چھِ وۄپدان ٹنٛگ، ژوٗنٛٹھۍ، ژیرٕ، گِلاس، ژٕنَن، ٲر۔ چھا سا ٹھیٖک؟ کشتواڑ کٮ۪ن ترٛٮ۪ن بڑٮ۪ن شٲعرَن ہٕنٛدۍ ناو ؤنِو۔ یہِ پوٚروٕ تۄہہِ وۄنۍ، رسا جاویدٲنی، جانباز کشتوٲڑۍ، کامگار کشتوٲڑۍ۔ ٹھیٖک چھا سا؟ تہٕ آز گوٚو یُتُے، یِم سوال لیکھزیو تُہۍ کِتابہِ پٮ۪ٹھ نظر دِتھ۔ آز گوٚو یُتُے، اَمہِ پَتہٕ چھِ یَتھ کینٛہہ خٲلی جایہِ، بیٚیہِ چھِ مِثال وٕچھِتھ لفظ بَنٲیِو، لفظ اَڈٕ رَلٲیِو وغیرہ۔ یِم چھِ واریاہ، یِم کَرو اِنشاء اللہ تعالیٰ پگاہ۔ فی الحال گوٚو آز یُتُے، بِہِو اللہ تعالیٰ ہَس حوالہٕ۔